أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام علیکم ورحمۃ اللہ وبرکاتہ پیارے بچو آج پڑھو اس بیاکھ ٹاپک یتھ ناو چھ ٹرانسپلانٹنگ کہ ٹرانسپلانٹنگ کیا گئی کتھ چیزس چھ اس ونان ونیک تمت پوڑا اس کے گڈ فصل مطلب گڈ ییلڈ حاصل کرنے خطرہ سے پہلے اس گوڈنیک چیزو خیال تھا ان رائٹ کائنڈ آف سوائل گیس آسنی پت رائٹ کائنڈ آف سیڈ گیس آسن ویز پر ایسی وو نرسری بیڈن منز کشر پٹیا تھے سوانان چھ تھجنارین منز یا وارین منز تو وچی بھی کی جائے اس ٹرانسفر کرن تو ات پروسس چھے سوانان ٹرانسپلانٹنگ تو ٹرانسپلانٹنگ کیا گئی دا پریکٹس آف ٹیکنگ دا سیڈلنگس فرام دا نرسری ٹو دا مین فیلڈ از نون ایز ٹرانسپلانٹنگ یہ پریکٹس یتھ مز سیڈلنگس تلان چھ نرسری مز تو لاگان چھ مین فیلڈس مز تتھ چھ ونان ٹرانسپلانٹنگ کشر پٹھ ڈیٹھن اگر اس ہاک تہ چھ ووان ہاک بیول چھ ووان یا ٹماٹر بیول چھ ووان اچھ اکھ لکوٹ چمن بناوان ات مز تہ ووان چھ یہ یس پر یہ بیول چھ کھسان ام چھ سیت سیت ام کلی آسان ام چھ اکس بیکس سیت سیت آسان پتہ کیا کام چھ اس کران پتہ چھ اس بیاکھ اکھ بوڑ اکھ چمن یا ڈور کران تیار تو تت مجھے دور دور لاگان ام کل تو تتھ ونان ٹرانسپلانٹنگ کریں گو اکہ نرسری بیڈ پیٹھ کڑن تو مین فیلڈس مز یت پتہ تم گرون چھ گسان تو ہاروسٹ تہ تتی پیٹھ کران تو تتھ ونان ٹرانسپلانٹنگ تو ٹرانسپلانٹنگ کیا کام چھ کران ٹرانسپلانٹنگ الاؤز بیٹر پینیٹریشن آف روٹس ان دا سوائل اینڈ بیٹر شوٹ ڈیولپمنٹ ام ٹرانسپلانٹنگ سۭتۍ کیا چھ گسان ام سۭتۍ چھ یس یہ روٹ چھ آسان یہ چھ پینیٹریٹ گسان سوائلہِ منز وسان اصل پٲٹھۍ تہٕ نتیج کیاہ چھ نیران یس پر یہ سوائلہِ منز دوٚڑ گوٚو مطلب سوائلہِ کوٚر یہِ پانس منز ہولڈ تہٕ اتھ منز چھ شوٹ ڈیولپمنٹ تہِ اصل شوٹ مطلب گوٚو فصل یس نیران چھ سُہ ہسا چھ امیُک اصل آسان ٹرانسپلانٹنگ از اے کامن پریکٹس ان رایس اینڈ مینی ویجٹیبلس دپان یُس یہِ ٹرانسپلانٹنگ چھُ یہِ چھُ اکھ عام میتھڈ اکھ گوٚو دانیس خٲطرٕ چھِ أسۍ یہِ کران تہٕ بیٚیہِ تہِ کینٛہہ ویجٹیبلن خٲطرٕ مطلب أسۍ چھِ کٲشِر پٲٹھۍ بیول وَوان دانہِ بیول وَوان تہٕ یتھ أسۍ وَنان چھِ تھٔجنٲر پتہٕ چھِ أسۍ تتھ واریاہ کِیر کران آب تھاوان سن لایٹ گٔژھ تتھ چیٖزس آسٕنۍ یِژ پٲر یہِ کُل چھُ بڑان تہٕ اتھ کیاہ کٲم چھُ گژھان تہٕ یہِ چھُ ہیٚور کُن کھسان تہٕ پتہٕ چھِ أسۍ یہِ مطلب ٹرانسپلانٹ کران بیٚکِس یتھ منٛز تہٕ یہِ چھِ أسۍ کران موسٹلی اکھ رایسس منٛز تہٕ بیٚیہِ تہِ أکِس ویجٹیبلس منٛز مطلب سبزی چھِ أسۍ یِتھ پٲٹھۍ ٹماٹر کُلۍ ووٚن مےٚ تُہۍ وانٛگن کُلۍ یا ہاکھ چھِ تہٕ سُہ چھِ أسۍ وَوان یِتھٕے پٲٹھۍ نرسری بیڈن منٛز تہٕ پتہٕ چھِ أسۍ سُہ ٹرانسفر کران مین فیٖلڈس منٛز جوٗرِنگ دَ ٹرانسپلانٹنگ پراپر ڈِسٹنس اِز کیپٹ بِٹویٖن پٕلانٹس اینڈ روز تہٕ یُتھُے أسۍ ٹرانسپلانٹنگ چھُ کران تہٕ اکھ پرٛاپَر ڈِسٹَنٕس چھِ أسۍ یِمَن کُلٮ۪ن درمیان تھاوان مطلب أسۍ چھِ لاگان لاینہِ منٛز یِمَن منٛز گٔژھ آسٕنۍ کینٛہہ ڈِسٹَنٕس تاکہِ یِژ پٲرۍ یِم سَن لایٹ کَرَن حٲصِل یِمَن گژھِ اَصٕل پٲٹھۍ حٲصِل یِژ پٲرۍ تِم کانٛہہ تہِ نیوٗٹرِشَن حٲصِل کَرَن اَمہِ سویلہِ منٛز سُہ ہٮ۪کَن یِم ایلون کٔرِتھ مطلب یِمَن گژھِ نہٕ سۭتۍ کُل آسُن کینٛہہ کَمپِٹِشَن گژھِ نہٕ اَتھ لَگُن کینٛہہ گوٚو اَکھ ڈِسٹَنٕس چھِ اَسہِ یِمَن کُلٮ۪ن درمیان تھاوٕنۍ یِمَن چھِ أسۍ بَناوان روز لاینہٕ تاکہِ یِم کَرَن رٔسیٖو سَفِشَنٛٹ سَن لایٹ تہٕ بیٚیہِ واٹَر تہٕ اگر أسۍ یِم نزدیٖک نزدیٖک لاگوکھ نٔتیٖجہِ نیرِ یہِ یُس یِمَن نیوٗٹرِشَن میلہِ یا یُس یِمَن سَن لایٹ میلہِ تَتھ گژھِ نٮ۪صفہٕ نٮ۪صف اوٚڑ نی اَکھ کُل اوٚڑ نی بیٛاکھ کُل گوٚو یوٗتاہ أسۍ یِم دوٗر لاگوکھ تیوٗتاہ چھِ یِمَن پَنٕنُے فٲیدٕ تہٕ یِمَن نیرِ شوٗٹ تہِ اَصٕل یِمَن نیرِ مٮ۪وٕ تہِ اَصٕل یِم ہٮ۪کَن ہٮ۪لدی تہِ گٔرِتھ فار پیڈی دَ مین فیٖلڈ اِز آلسو فٕلَڈِڈ واٹَر أسۍ اگر وٕچھو دانہِ خٲطرٕ پَتہٕ چھِ أسۍ وٕچھان کہِ زٔمیٖنَس چھِ أسۍ کیٛاہ لاگان آب مطلب تَتھ منٛز چھِ أسۍ آب تہِ تھاوان تہٕ بِفور ٹرٛانسپلانٹِنٛگ اگر أسۍ وٕچھو مطلب ٹرٛانسپلانٹِنٛگ برونٛہہ تہٕ أسۍ کیٛاہ کٲم چھِ کَران یہِ فیٖلڈ أسۍ چھِ أسۍ تُلان گۄڈٕنٮ۪تھ وُبہِ یَتھ أسۍ وَنان چھِ پَتہٕ چھِ أسۍ اَتھ کھاد چھَکان مطلب کھاد چھٔکِتھ کیٛاہ چھُ اَسہِ گژھان یُتھُے أسۍ وُبہِ تُل اَتھ چھِ بَنان تِم کٲشِر پٲٹھۍ یَتھ أسۍ وَنان کٕلاڈٕس چھِ وَنان یِم ترٛلہٕ چھِ بَنان پَتہٕ چھِ أسۍ تِم ترٛل پھٕٹراوان تہٕ پَتہٕ چھِ اَتھ أسۍ کھاد چھَکان پَتہٕ چھِ أسۍ یہِ کینٛہہ ٹایم اَمہِ خٲطرٕ مطلب دۄہ خٲطرٕ تھاوو یِتھَے پٲٹھۍ تاکہِ یُس ہَسا یہِ کھاد چھِ گژھِ اَتھ منٛز اَصٕل پٲٹھۍ اٮ۪بزارٕب تہٕ یُس یہِ سویِل چھِ یہِ بَنہِ کیٛاہ فٔٹایِل
گوٚو فٔٹایل یِژ پھِرِ یہِ بَنے پَتہٕ یِژ پھِرِ اَسہِ ٹرٛانسپٕلانٛٹ کوٚر کانٛہہ تہِ پٕلانٛٹ اَتھ منٛز لوگ تہٕ سُہ ہَسا چھِ بَنان کیٛاہ واریاہ اَصٕل سُہ ہَسا چھِ ہٮ۪کان سَفِشَنٹ سَن لایٹ تہِ حٲصِل کٔرِتھ سُہ ہَسا چھِ ہٮ۪کان یُس تہِ سویلہِ منٛز نیوٗٹرٛنٛٹٕس چھِ سُہ ہَسا چھِ أسۍ یہِ اَصٕل پٲٹھۍ ہٮ۪کان مطلب روٗٹسو کِنۍ اَپٹیک کٔرِتھ گوٚو ٹرٛانسپٕلانٛٹِنٛگ ہَسا چھِ واریاہ ضٔروٗری مٮ۪تھَڈ اَمہِ سۭتۍ کیٛاہ چھِ گژھان اَمہِ سۭتۍ چھِ سیٖڈلِنٛگٕز بَنان اَصٕل اَمہِ سۭتۍ چھِ یہِ شوٗ ڈٮ۪ولَپمٮ۪نٛٹ تہِ اَصٕل گژھان تہٕ یہِ ہَسا چھِ ضٔروٗری تاکہِ اگر أسۍ لاگو اِکٹھے مطلب سۭتۍ سۭتی تھاوو پٕلانٛٹٕس تِمَن چھِنہٕ پرٛاپَر نیوٗٹرِشَن تہِ مِلان کینٛہہ پرٛاپَر سَن لایٹ تہِ مِلان کینٛہہ پرٛاپَر واٹَر تہِ مِلان کینٛہہ تہٕ اَمہِ خٲطرٕ ہَسا چھِ اَسہِ ٹرٛانسپٕلانٛٹِنٛگ ضٔروٗری پٮ۪وان کَرٕنۍ تہٕ أتھۍ سۭتۍ ووت یہِ خَتم. اَسلامُ علیکُم.